ٹاٹھیو بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہٕ کڑان پنٕنۍ کشمیٖری کِتاب۔ اَتھ چھِ آز سبق رفاقت، راہ مسافر، حالہِ حٲران، گُلۍ ور، سکھُر، زوٚتُن، مشٲلۍ، بشر، أچھ بوٚک۔ رفاقت گوٚو اکھ أکِس گژھِ یُن بکار، جان گژھِ کرُن اکھ أکِس، تٔتھۍ چھِ وَنان رفاقت۔ بُلبُلا تھرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مسافر روٗدمُت وَتہِ پٮ۪ٹھ پیوٚمُت۔ دَپان بُلبُلا چھِ تھرِ پٮ۪ٹھ أکِس لنٛجہِ پٮ۪ٹھ گوٚمُت، مسافر بٔنِتھ روٗزِتھ۔ تہٕ یِتھ پٲٹھۍ مسافر چھِ آسان راہ مسافر، تِتھَے پٲٹھۍ چھُ یہِ گوٚمُت أکِس کُلۍ لنٛجہِ پٮ۪ٹھ روٗزِتھ۔ خوف ہوٚت أنٛدۍ پٔکۍ وٕچھان، أچھ بُکۍ یِوان، پٲنۍ پانَس سۭتۍ پَشتاوان وَنان۔ دَپان خوف ہوٚت گوٚو ہُہ، سُہ اوس کھوٚژمُت، بامبریٛومُت اوس۔ تٔمِس ٲسۍ أچھ بُکۍ یِوان تہٕ پٲنۍ پانَس سۭتۍ اوس افسوٗس کَران، پَشتاوان اوس۔ حالہِ حٲران ہیوٗ دۄہَس پھیرِس ژۄپٲرۍ پھَل پھَلٮ۪ن پَتہٕ زُو مےٚ لوسُم لٲرۍ لٲرۍ۔ دَپان حالہِ حٲران اوسُس بہٕ پھیران دۄہَس، روٗدُس بہٕ دۄہَس اورٕ یور وَرفتار، وَرفتار باغَن تہٕ پوشَن منٛز اوسُس پیوٚمُت، وٕنہِ پیوس بہٕ مَرنَس پھیٖرۍ پھیٖرۍ۔ آلہِ نِش چھُس دوٗر، آلہِ نِش چھُس دوٗر پیوٚمُت، شام گوم۔ یَتھ گٔٹِس منٛز کور گژھٕ وٕنہِ کیٛاہ بَنیوم۔ دَپان چھُس آلہِ نِش چھُس دوٗر بہٕ، شام گوٚو، مگر بہٕ چھُس پنٛنہِ آلہِ نِش دوٗر۔ اَنہِ گوٚٹ گوٚو، بہٕ کوٚت گژھٕ وٕ، مےٚ کیٛاہ گوٚو؟ ہوش ہٮ۪س وقتُک مےٚ آز روٗدُم نہٕ کانٛہہ، گُلۍ وارا یَتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ۔ دَپان مےٚ نہ سا روٗد نہٕ پھیٖرۍ پھیٖرۍ پانَس اَتھِ ہوشی۔ مےٚ روٗد نہٕ کانٛہہ ہٮ۪س تہٕ ہوش پھیٖرۍ پھیٖرۍ دۄہَس۔ مےٚ چھَنہٕ یُتھ مُصیٖبت زانٛہہ تہِ پیش آمُت، مےٚ چھُنہٕ یُتھ مُصیٖبت زٕہٕنۍ تہِ عُمرِ منٛز آمُت۔ بُلبُلَس نَکھٕ تَل زَتٕنۍ اَکھ درٛاے نٔنۍ، پرٛزلان وۄنۍ تارُکھ مَشالہِ زَتوٕنۍ وٕنۍ، زَتوٕنۍ۔ دَپان بُلبُلَس نَکھٕ، بُلبُل اوس پانسٕے سۭتۍ پَشتاوان، بُلبُل اوس پانسٕے سۭتۍ پَشتاوان۔ تہٕ اَکھ زۄتیُن درٛایَس گیس تَل نَکھَے، نَکھَے تَل درٛایَس، گٔیَس پٲدٕ سُہ۔ سُہ درٛایَس نَپہٕ نَپہٕ کَران تارَک تہٕ وٕزناوان مَشٲلۍ ہِش۔ سُہ ہسا درٛایَس زۄتوٕنۍ۔ چھُس بہٕ حٲضیٖر، چھُس بہٕ حٲضیٖر خدمتَس، حُکما ژٕ کَر۔ ژونٛگ ہِش بُلبُلَس کُن وٕنہِ لنٛجہِ کانٛہہ غم مہٕ بَر۔ چھُس بہٕ حٲضیٖر خدمتا، حُکما ژٕ کَر۔ دَپان بُلبُلَس ووٚنُن زۄتنہِ، دوٚپنَس، بُلبُل، ژٕ کیٛازِ چھُکھ ییٖژاہ آزٲری کَران؟ دوٚپنَس، اے بُلبُل، ژٕ مہٕ بَر کانٛہہ غم، بہٕ چھُسَے ژےٚ پرٛٮ۪تھ طریٖقہٕ، پرٛٮ۪تھ ساتہٕ مدد کرنہٕ خٲطرٕ تیار۔ وٕنہِ کیٛاہ گٔے، وَن کیٛاہ گٔژھی؟ ژونٛگ ہِش، ژونٛگ ہِش زۄتان چھُ، وٕچھ کیٛاہ میٛٲنۍ تان۔ ژونٛگ ہِش زۄتان چھُ، وٕچھ کیٛاہ میٛٲنۍ تان۔ سیٖنہٕ چھُم بے کیٖن، دِل شوٚد صاف من۔ دَپان چھُس، اے بُلبُل، ژٕ وٕچھ میٛٲنۍ تَن کِتھ پٲٹھۍ چھِ ژانٛگہِ ہِش پرٛزلان، ژانٛگِکۍ پٲٹھۍ پرٛزلان۔ یاد تھاو، میون دِل چھُ صاف، میون دِل چھُ صاف۔ یِتھ کٔنۍ کٲنٛسہِ ہُنٛد عداوت چھُ، میون دِل چھُ صاف۔ وقتہٕ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش، کر سخٲرۍ وۄتھ ترٛاو غم ہاوَے بہٕ گاش۔ دَپان چھُس، وقتہٕ مُشکِل گژھِ نہٕ، مُشکِلَس منٛز گژھِ نہٕ زانٛہہ تہِ نا اُمید گژھُن۔ سُہ چھُ سٮ۪ٹھاہ کمزوٗری، سُہ گٔے سٲنۍ سٮ۪ٹھاہ کمزوٗری۔ ژٕ چھُو مٔنٛزلَس واتناوُن۔ وۄتھ کر تیٲری، بہٕ ہاوَے ژےٚ پَنُن بدنُک گاش، ییٚمہِ سۭتۍ ژٕ پنٛنِس ٲلِس تام واتناوَکھ، ییٚمہِ سۭتۍ ژٕ ٲلِس تام واتناوَکھ۔ دُنیاہَس منٛز تِم بشر، تِم لُکھ چھِ جان، یِم رفاقت اکھ أکِس آسَن کران۔ دَپان تِم لوٗکھ چھِ جان، اے بُلبُل یاد تھاو، یِم لُکھ اکھ أکِس بکار یِن تہٕ مدد آسَن کران، تِم چھِ دُنیاہَس منٛز سٮ۪ٹھاہ جان ماننہٕ یِوان۔ یہِ نظم چھُ لیوٗکھمُت محمد امیٖن کامل صٲبَن۔ آز پَرو أسۍ ٹاٹھیو بَچو یُتُے، پَگاہ وٕچھو أسۍ، پَگاہ کیٛاہ آسہِ کَرُن۔ باقی وَسَلام۔